یِہوٚے راے۔ فی السر والعلن ؤنِو راے۔ یا ییٚلہِ تۄہہِ میون وَنُن گژھیو یِہوٚے بار ہیوٗ، مےٚ چھِ پَرِمَژٕ 92 پٮ۪ٹھٕ مرثی گۄڈٕ سارتھ پورِ۔ تَتہِ کٔژ گَرٕ چھِ؟ شےٚ گَرٕ۔ دانٛش نارٕکۍ پورِ چھِ تَتہِ کٔژ گَرٕ؟ کھوژان چھُس نہٕ بہٕ، 10 نفر ٲسۍتَن یا 12 ٲسۍتَن۔ تہٕ اَتھ پنٛنِس پانَس پٮ۪ٹھ گژھِ آسُن مٔہنِوِس بھروسہٕ۔ لُکہٕ ہٕنٛدِس پِٹَس پٮ۪ٹھ گژھِ نہٕ اِنسان وۄتھُن۔ پنٛنٮ۪ن زورَن کُن گژھِ نظر تھاوُن مٔہنیوٗ۔ پٔرِو صلوات۔ فی السر۔ اوٚتام روزو یَتھ أکِس جایہِ خٲمی۔ تہٕ گۄڈٕ کٔرِو سۄ برابر سۄ خٲمی۔ اگر تِتسٕے کالس وقت مۄکلہِ تہٕ بہٕ پَرٕ یِژٕے ہن، کٲفی چھُ یُتُے۔ والعلن۔ راے۔ یا۔ اَمہِ جایہِ، اَمہِ جایہِ۔ دَپان سرافرازی چھِ اَمہِ جایہِ۔ سکوٗت اَمہِ سرافرازی چھِ، ؤنِو بیٚیہِ ووٚن موضوع اَمہِ جایہِ۔ سکوٗت اَمہِ۔ مسالکِ وہم میون ہیٚکہِ زانٛہہ سلوٗک کٔرِتھ کر۔ کٔرِو صلوات۔ نشہِ بو۔ اَمہِ مسلک فرازٕے وُچھِتھ نشہِ کریا زا، کریا زا۔ لا حول ولا قوة۔ وۄنۍ ووٚن موضوع یہِ کریا زا۔ بے معرفت کریا۔ کھوژیومُتُے کیٛاہ تُہۍ کٔرِو واپس یَلہٕ۔ وامرن وامرن روٚستُے۔ لا حول ولا قوة۔ کریا زا۔ بے معرفت کریا۔ درازے، درازے۔ اَتہِ زبانہِ درازے۔ کوتاہ۔ اَتہِ زبانہِ درازے کوتاہ۔ چھُس کوٚرمُت سرہنہِ نفسن در بلایہِ۔ کمیٖنَے یہِ بٲسِل چھُم در کمیٖنَے۔ تَلہٕ سا ترٛٲیِو وۄنۍ ٲس یَلہٕ۔ ؤنِو رَسہٕ رَسہٕ ذرا زا۔ دِژ نمنہٕ ذرا زا۔ اَتھ ووت ذرا۔ دِژ نمنہٕ۔ أمۍ چھِ أکی مُصنِفن ونِمَژٕ زٕ مرثی۔ یہِ تھٲیزیو ذہنَس منٛز۔ کیٛازِ یہِ تہِ آسہِ پرٛانیو بُزرگو منٛزٕ کانٛژھا، خۄدا تھٲوِن یِہُنٛد سایہِ ببرکتِ حضرت امام حسین موٗجوٗد۔ ذٲکرَن چھُ سہل گژھنہٕ موٗجوٗب، یِم چھِ شامَس تہِ کران کرٛیکہِ سُے وزن، یَتھ سِرَس تہِ کران کرٛیکہِ وزن سُے۔ ییٚلہِ زَن یہِ ژھوٚٹ وَنُن چھُ تہٕ سُہ چھُ وَنُن زیوٗٹھ۔ یِمَن پرٛانٮ۪ن چھِ پَتہ، أزکٮ۪ن چھَنہٕ پَتہ۔ آز چھُ زیادٕ، آز ما چھُ گژھان زیادٕ أمِس ذٲکرَس گَرٕ وۄستادَس۔ خۄدا بخشِن امام حسین عباس دُنیہٕکۍ ساوکدا حاجی مصوٗفِس۔ دوٚپُن، یَتھ مرثیَن کٔر یِمو ٹیپ ریکارڈو مُجٲہِد۔ تھووُکھ کَژھَس منٛز لٲگِتھ، بوٗزِکھ دردٕ مِصرٕ ژور پانٛژھ کٔر اَسہِ ریکارڈِنٛگ تہٕ ذِمہٕ وار چھِنہٕ لوٗکھ مرثیَن یہِ کَرنَس، أدرٕ کھَل کَرنَس۔ کٔژ تام ذٲکِر چھِ کٔشیٖرِ منٛز یِم مرثی چھِ پَران، پَرنہٕ پٲٹھۍ یِتھ پٲٹھۍ حق چھُ مرثی پَرُن۔ باقٕے چھِ کوٗشِش کَران یِہوٚے، جناب عالی، یِمو چھُ اَتھ ووتمُت اَکہِ حِسابہٕ یِہوٚے تُجارت ہوا کَرُن۔ کیٛازِ یُس ذٲکِر، ییٚتٮ۪تھ چھُ آغہٕ صٲب، بہٕ چھُس معٲفی منٛگان، یُس ذٲکِر یا عٲلِم اِنسانَس دُنیاہَس کُن نی، تٔمِس نِش گژھِ ژَلُن۔ یُس ٲخرتس کُن نِیہِ تہٕ دیٖنس کُن نِیہِ تہٕ پرورش کرٮ۪س تہٕ تربیت کرٮ۪س کتھ کُن؟ دیٖنس کُن کرٮ۪س راغب، تٔمِس گژھِ پتہٕ پتہٕ پکُن۔ پٔرِو صلوات۔ دوٚپمو حظ، یِتھ پٲٹھۍ چھُنہٕ بِہُن، یِتھ پٲٹھۍ تُہۍ بِہِتھ چھِو۔ نہ۔ تَمہِ آیہِ ؤنِو تُہۍ کرٛیک، یِم جاہِل چھِ، یِمن تہِ گژھِ تَرُن فِکرِ، ییٚتہِ چھُ آوارِ پٮ۪ٹھ توٚرمُت۔ تُہۍ چھِو نہٕ جنابِ عٲلی، ہاں؟ سپیٖکر چھُو نہٕ تۄہہِ چلان، مےٚ چھُ چلان۔ دِل سُہ نمنہٕ ذرا ذرا، اَتھ ووت ذرا۔ ژھوٚٹ ؤنۍزیو۔ چٲنۍ اطاعت کرہا کٔرِو صلوات۔ چٲنۍ اطاعت کرہا۔ تیٚلہِ ؤنِو مولا سٕنٛدِ لولہٕ، وۄنۍ چھُو تۄہہِ یہِ سارنٕے یاد اَتہِ پٮ۪ٹھٕ۔ وۄنۍ چھِ پَران یہِ اکثر، اَتہِ پٮ۪ٹھ چھِ پَران سٲری۔ ہمیشہِ ڈول مےٚ سرابو، ہاے ہاے دُنیاہُک سرابو۔ ہمیشہِ ڈول مےٚ سرابو، ہاے ہاے دُنیاہُک سرابو۔ کیٛاہ وَنو بہٕ تۄہہِ معنی؟ دَپان، شعرُک معنی چھُ آسان شٲعرٕ سٕنٛدِس دِلَس منٛز۔ تٔمۍ کَمہِ اَنمانہٕ چھُ، کَتھ عنوانَس تحت چھُ یہِ شعر ووٚنمُت؟ تہٕ یہِ وَنان حضرت حکیم حسن علی رضوان اللہ تعالیٰ علیہ، یُس زَن جوٚمہِ چھُ کربلا کمپلیکس دفن۔ دَپان، خۄدایا، ژٕ چھُکھ سُہ عٲلِم، یا عالم السر، ژٕ چھُکھ سُہ عٲلِم ییٚمِس تمام تِم خبرٕ چھِ پتہ، یِم خفی تہٕ جلی خبرٕ چھِ۔ مگر وحدت کِس سِرس، کُنہِ رٕکِس سِرس چانہِ توحیٖد کِس رحمت کِس سِرس۔ یِمن ژےٚ سۭتۍ واٹھ تہِ گوٚو، تِمو تہِ نیوٗ نہٕ پاے کِہیٖنۍ۔ صلوات۔ زیادٕ نہٕ، مےٚ کوٚر اوٚتانۍ عرض، ییٚتہِ چھُ وۄستاد تہِ، بیٚیہِ چھِ یۄس سۄ سرزمیٖن، ییٚتہِ تھٔدۍ تھٔدۍ علماء ؤتھمٕتۍ چھِ، ییٚتہِ، یَتھ گامَس۔ تہٕ مطلب، پژھ خان تہِ چھِ ییٚتہِ ٲسمٕتۍ، حُسینی عاشق تہِ چھِ ٲسمٕتۍ ییٚتہِ گۄڈٕ پٮ۪ٹھَے۔ تہٕ یہِ آغہٕ صٲب چھُ اوترٕ رحمتِ حق سپُدمُت، خصوٗصاً آغہٕ سید ابراہیم، بیٚیہِ سید رسول یُس ییٚتہِ بڈگامہِ اوس آسان، بیٚیہِ یِم باب العلمٕکۍ یِم شٲگِرد موٗدۍ، حاجی محمد طالب موٗد، حاجی غلام محمد لبرتل، حاجی غلام مصطفیٰ صوٗفی چھُ، یہِ ہسا یہِ ذٲکِر امام حسین علیہ الصلوۃ والسلام سُنٛد ذٲکِر مشتاق صوٗفی چھُ، بیٚیہِ یِم تہِ وٕنیُک تام حقدار مومنیٖن مومنات، یِمن امواتن سان یِم یتھ گامس منٛز وٕنیُک تام یِم موٗدۍ، یِمن تمامن سان سارنٕے ہٕنٛدِس ناوس پٮ۪ٹھ پٔرِو ہدیہ جناب حضرت فاطمہ زہرا اکھ صلوات۔ مےٚ کوٚر اوٚتانۍ عرض، آے بصیر کم کم گردن فراز، کم کم کارِ وگٕنۍ کے پیٚیہِ بُتھۍ کِنۍ۔ سپنُکھ نہٕ راز فاش، بصر کریاکھ سایے۔ سٮ۪ٹھاہ کوٗشِش کریکھ، سٮ۪ٹھاہ جدوجہد کریکھ۔ یِمن گوٚو نہٕ، یہِ سِر گوٚو نہٕ یِمن آشکار۔ وۄنۍ کیٛاہ ووٚنُکھ؟ کرن اقرار عجزس جہر و اخفایے۔ لۄتہِ لۄتہِ تہِ کوٚرُکھ عٲجزٲری ہُنٛد اظہار، بڑِ بڑِ تہِ کوٚرُکھ عٲجزٲری ہُنٛد۔ صلوات پٔرِو۔ دپان، یُس عقلہِ ہُنٛد تہٕ تدبیٖرُک گاٹُل چھُ، أمۍ کرے یہِ تدبیٖر کیو نمو سۭتۍ تہٕ عقلہِ ہٕنٛدِ پیمانہٕ سۭتۍ۔ اتہِ چھُ قٲصر خرد عقدٕ کُشا، ژوٚل نہٕ رازدارِ حریٖمِ قدسین یہِ گرازا۔ یِمو کرے کوٗشِش تدبیٖر کیو نمو سۭتۍ تہٕ عقلہِ ہٕنٛدِ پیمانہٕ سۭتۍ یتھ سِرس مُژراوو گنٛڈ، مگر یہِ روٗد گنٛڈٕے۔ پتھ روٗدۍ ٲسِتھ محرمِ راز۔ یِم روٗدۍ پتھ کیٛازِ؟ خۄدایَن ونیو یُتُے یوت، خۄدایا، بہٕ وٕچھِ ہا ژٕ کیُتھ چھُکھ۔ دوٚپنَس، ژٕ ہٮ۪کَکھ نہٕ مےٚ وٕچھِتھ۔ مےٚ کوٚر اوٚتانۍ عرض، مےٚ ہٮ۪کَکھ نہٕ ژٕ وٕچھِتھ۔ ییٚلہِ لفظِ لن یِوان چھُ، چھُ نفی و تٲکیٖد کران۔ ژٕ ہٮ۪کَکھ نہٕ مےٚ وٕچھِتھ، نہ ہٮ۪کہم ییٚتہِ وٕچھِتھ، نہ ہٮ۪کہم۔ ہُشارٕ چھُوا ووٚنمُت؟ تُہۍ چھِو چالاک پہن، پٔرِو صلوات۔ اللهم صل على محمد وآل محمد۔ ژٕ ہٮ۪کَکھ نہٕ مےٚ وٕچھِتھ، البتہٕ یَتھ پہاڑس کُن کر نظر۔ ژےٚ سپدی جلوٕ۔ ییٚلہِ جلوٕ سپُد جنابِ موسیٰ ہس، جناب علی دپان، تِتھ پٲٹھۍ گوٚو بے ہوش، یِتھ پٲٹھۍ ترٛٹہِ لد گژھان چھُ بے ہوش، یِتھ پٲٹھۍ گوٚو موسیٰ بے ہوش۔ کَمہِ سۭتۍ؟ اَمہِ جلوٕ سۭتۍ، اَمہِ جلوٕ سۭتۍ۔ تَمے موٗجوٗب کران بیان، فی السر والعلن دِن یِہوٚے راے۔ پوشیدٕ طور تہٕ اعلانیہ طور دِژٕکھ اَکٕے راے یِمو عٲرفو، یِمن خۄداے توٚگ پچھان۔ کیٛاہ ووٚنُکھ؟ دوٚپُکھ، سرف رٲضی چھِ سکوٗت اَمہِ جایہِ بہتر تہٕ احوط، قٲبِل، اَصٕل چھُ ژھۄپہٕ کَرٕنۍ اَتھ جایہِ۔ پٔرِو صلوات۔ اللهم صل على محمد۔ خۄدایا، مسلک وسلک چھُنہٕ چٲنِس دربارس منٛز کران۔ وۄنۍ وَنو بہٕ تۄہہِ کِتھ پٲٹھۍ۔ مےٚ چھُ بوٗزمُت، ییٚلہِ اَتھ، یہِ نا مثال، وۄنۍ کیٛاہ چھِ مےٚ اَتھ وَنٕنۍ؟ ییٚلہِ أمۍ خۄجہِ دٲیمَن نوٚو لَرِ لاجہِ مرثی وَننہِ، سُہ چھُ اوسمُت بِچارٕ، اَتہِ چھُنہٕ خۄداے سٕنٛدِس دربارَس منٛز چھُنہٕ أمیٖر غریٖب کران۔ اَتہِ چھُنہٕ، مطلب، یہِ گژھِ آسُن، اَتہِ چھُ ساروی کھۄتہٕ بوٚڑ سُے، ییٚمِس تیٖژاہ پرہیزگٲری، ییٚمِس خۄدایَن نظرِ عنایت آسہِ کوٚرمُت۔ دوٚپُکھ، ہے، یہِ ہسا چھِ مرثی چھِ یِوان تِلہٕ کرٛاٹھ۔ أمۍ ییٚلہِ مرثی لٲج وَنٕنۍ، قدر و جلال اوس وَنان۔ مگر یہِ چھُ اوسمُت تپالہِ مظہرُک، أمِس چھِ ٲسمٕتۍ کٲڑۍ تہِ زبردست تیز۔ أمۍ لیوٚکھ أتھۍ مرثی منٛز یِمن جواب، دوٚپُن، حسب تہٕ نسب چھُنہٕ بکار بار خۄدایا۔ اَتہِ شوٗبہِ بنٛدن بنٛدگٔری بے نیازا۔ أتھۍ منٛز ووٚنُن، دوٚپُن، بلال چھُ کرٛہُن بُتھ، سُہ یی پگاہ تُلنہِ رسوٗلِ خۄدایَس سۭتۍ۔ ابوٗ جہل تہٕ ابوٗ لہب چھُ سفید، تِم یِن پگاہ تُلنہٕ باقیَن سۭتۍ۔ پٔرِو صلوات۔ کس چھُ طاقت، کس چھُ قوت، یُس یہِ پنٕنۍ ژھوٚٹ زبان کرِ؟ دپان، یُس یہِ رامہٕ ہوٗنۍ سُنٛد گۄرگہِ نفس چھُ، أمۍ چھُس بہٕ کوٚرمُت دربلا۔ یہِ چھُ مےٚ ہُپٲرۍ تہِ دیٛاناوان تھپہٕ، یہِ چھُ مےٚ یپٲرۍ تہِ دیٛاناوان۔ أمۍ دِژ نہٕ مےٚ اَتھٕ وَتھ، بہٕ کرٕ ہا چٲنۍ اطاعت، بہٕ کرٕ ہا چٲنۍ فرمان بردٲری۔ یہِ دُنیا باسیو مےٚ برابر سراب۔ سراب چھِ وَنان، بالوٗ چھِ اَتھ اردوٗ پٲٹھۍ وَنان، کٲشِر پٲٹھۍ چھِ وَنان شیطان ترٛیش۔ ییٚتٮ۪تھ کَرو نظر، لکھٕرۍ پوٗرِ نِش باسیو، یہِ چھُ سیٚکہِ مٲدان، اَسہِ باسہِ یہِ چھےٚ ترٛیش۔ زٮ۪واج، مگر پتہٕ چھُ لگان تَتہِ فریب۔ یہِ چھُنہٕ آسان، اَتھ چھُنہٕ آسان۔ پٔرِو صلوات۔ اللهم صل على محمد۔ بہٕ کرٕ اکھ واقعہ تُہنٛدِس خدمتس منٛز، یہِ چھِ حکایت۔ ہے، کتھا مٲنۍ تو۔ شیخ عباس قمی لیکھان مناظر الآخرہ کتابہِ منٛز، دپان، بنی اسرائیلو منٛز چھُ نفرا اکھ، أمی لٲج کرٕنۍ عبادت۔ وۄنۍ وٕچھزیو، گُمان ما گژھِ کٲنٛسہِ پننِس پانس پٮ۪ٹھ، یا مےٚ ما گژھِ، بہٕ چھُس ژۄندٕ پوریُک تہٕ بہٕ چھُس ہُمۍ سُنٛد ژوٗر، ییٚمۍ سُنٛد ژوٗر، نہ۔ بنی اسرائیلو منٛز چھُ نفر اکھ دپان، گویا کٔرٕن یِتھ پٲٹھۍ عبادت، زن کٔر اصحابِ کہف عبادت۔ دۄہس چھُ آسان روزدار، راتس چھُ آسان شب بیدار۔ مگر خداے سٕنٛدِ طرفہٕ چھُس اکھ لطفہ، اکھ کرامت گژھان، أمِس چھِ ژۄچہِ ہنا یِوان، یہِ چھُ أڑ کھٮ۪وان افطارس، أڑ کھٮ۪وان سحرس۔ وۄنۍ چھُ گوٚمُت تتھ تہِ ادلہٕ بدلٕے، وۄنۍ چھِ ونان اختیار۔ نتہٕ چھُ، ییٚلہِ زن لفظ چھُ، یہِ ہسا یہِ مےٚ کوٚر اوٚتام تہِ عرض، ییٚتہِ چھُ آغہٕ صٲب، لفظ چھُ ومن افطرہ بالاجواء، یِم مُژراوان روزٕ تِمو کھۄرمو سۭتۍ یِمن نہٕ آنچ آسان چھِ، تتہِ چھُ افطر۔ تیٚلہِ آسہِ ہے افطر، تتھ چھُ افطر۔ یعنی خبر کُس مُلا اوس ووٚنُن اختیار تہٕ گوٚو لوٗکن منٛز یِہوٚے رٲیِج۔ نتہٕ چھُ لفظ، کٲشُر لفظ چھُ افطارٕے چھُ اصلی لفظ چھُ سون اصلی یُس کٲشُر لفظ چھُ، سُہ چھُ پرٛارُن چھُ لفظ، پیٛارُن چھُنہٕ لفظ، پرٛارُن چھُ کٲشِر پٲٹھۍ لفظ۔ أتھۍ منٛز ییٚلہِ أمِس اوس یِوان شامَس أڑ ژۄچہِ ہن، صُبحٲے، سحرَس أڑ ژۄچہِ ہن۔ یہِ ژۄچہِ ہن ٲس کھٮ۪وان یہِ أڑ ہن شامَس، اَدٕ اوس اَکہِ دۄہ گوٚو أمِس اِمتِحان، اَکہِ دۄہ آیہِ نہٕ أمِس یہِ ژوٚٹ کِہیٖنۍ، یہِ ووٚتھ تہٕ درٛاو۔ گوٚو أکِس مجوٗسی سُنٛد گرٕ۔ أمِس ہوو، أمۍ تُج اَتہِ ژۄچہِ زٕ دِژنَس، وۄنۍ بوٗزِو۔ أمۍ تُج اَتہِ ژۄچہِ زٕ دِژنَس۔ تُہۍ وٕچھِو خۄداے سٕنٛز وحدانیت، خۄداے سُنٛد دربار کَتہِ چھُ گژھنہٕ کَتہِ چھُ۔ اَتہِ گژھِ صرف اِنسانَس آسٕنۍ زٮ۪و منٛگوٕنۍ۔ یہِ گژھِ تَگُن منٛگُن۔ ییٚلہِ أمۍ ژوٚٹ أمِس دِژ، اَتہِ چھُ ہوٗن گٔنٛڈِتھ، أمِس چھِ جَتھ تہِ ژٔجمٕژ نیٖرِتھ، أمِس چھِ داغ لٔگۍمٕتۍ۔ أمۍ ژٔٹ رَز، سیٚدیو أمِس پَتہٕ پَتہٕ أمِس نفرَس، أمِس عٲبدَس۔ روٚٹنَس پٔتۍ کِنۍ یہِ دامنہٕ۔ ییٚلہِ یہِ دامنہٕ روٚٹنَس، اَمہِ پَتہٕ چھُ أمۍ تُج اَکھ ژوٚٹ، أمۍ ژھٕنۍ أمِس ہوٗنِس۔ ییٚلہِ یہِ ژوٚٹ أمۍ ہوٗنۍ کھیٚیہِ، کَمٕے کال گوٚو تہٕ دوریو بیٚیہِ أمِس عٲبدَس پَتہٕ پَتہٕ۔ وۄنۍ بوٗزِو لفظ، الفاظ بوٗزِو۔ ہے، وۄنۍ چھِ کران پَنٕنۍ کٲم، کٔرِو صلوات۔ ییٚلہِ یہِ ژوٚٹ، جناب عالی، اَمہِ پَتہٕ تُجِن یہِ ژوٚٹ، دِژٕن یہِ تہِ۔ وۄنۍ پھیوٗر یہِ عٲبِد ہوٗنِس کُن۔ دوٚپُس، ہاے کوتاہ بے شرم چھُ۔ تُہۍ بوٗزِو لفظ۔ یِتھ پٲٹھۍ چھِ، تِتھَے پٲٹھۍ کَرٕ بہٕ بیان۔ دوٚپنَس، کوتاہ بے شرم چھُکھ، چٲنۍ مٲلکَن دِژے مےٚ ژۄچہِ زٕ۔ یوٚتام نہٕ تِم ژےٚ واپس نِیَکھ، توٚتام درٛاکھ نہٕ۔ وۄنۍ وٕچھزیو واپس جواب۔ یہِ ہوٗن چھُ أمِس یِوان زبان۔ دوٚپنَس، ژٕ کر ہیٚرِ بۄن پنٛنِس وجوٗدِ ظٲہِریَس تہِ نظر، باطنِیَس تہِ نظر۔ پتہٕ وٕچھ، یوٗت ژٕ چھُکھ بے شرم، تیوٗت چھُسا بہٕ۔ ہوٗن چھُ وَنان أمِس عٲبدَس۔ ییٚمۍ دوٚپ، یہِ کیٛاہ چھُ مےٚ وَنان؟ دوٚپنَس، بہٕ چھُس أمِس پہٲڑۍ سٕنٛدِس آنٛگنَس منٛز گٔنٛڈِتھ۔ دوٚپنَس، یہِ چھُ نِوان جنٛگل تیٖرَن۔ دوٚپنَس، گاہے چھُم شِکار تہِ دِوان، أڈجہِ تہِ دِوان، ماز تہِ دِوان۔ وۄنۍ بوٗزِو، غلط معنی کٔرِو۔ دوٚپنَس، ماز تہِ دِوان، شِکار دِوان۔ دوٚپنَس، گاہے چھُنہٕ رٮ۪تہٕ وادَن أمِس بَنان کِہیٖنۍ۔ بہٕ چھُس نہٕ کھٮ۪وان، مگر اورٕ چھُس نہٕ بہٕ ژَلان۔ دوٚپنَس، ژٕ اوسُکھ تَتھ دروازَس پٮ۪ٹھ، یَتھ دروازَس کُن سٲری دروازٕ چھِ جُکان۔ ژےٚ توٚگُے نہٕ تَتہِ منٛگُن، یور کیٛاہ کَرٕ؟ کٔرِو صلوات۔ اللهم صل على محمد وآل۔ خدایا، کوٚرُم نہٕ کینٛہہ خیال، افسوٗس السلام، افسوٗس۔ کٔرِو صلوات۔ فضل اللہ صٲبُن چھُس بہٕ روٚچھمُت۔ ییٚلہِ یہِ ژۄنہٕ پورِ اوس آسان۔ تۄہہِ چھُوا غرض مےٚ أمِس اَتھِ پَتہٕ نیٚبرٕ کَنہِ چوب دِیُن؟ تُہۍ چھِو آمتَن ژھٕنان ڈٲلِتھ۔ یا چھُس نا باغ، یا چھُ وارٕ، ییٚتہِ چھُ آبہٕ صٲب پیٚترٕ چھُ۔ اگر نَے گاش اَنیومُت ییٚتی، تیٚلہِ اوس نہٕ۔ یوٚتام نہٕ یہِ سیوٚد گژھیو، مولاہَس منٛز اگر بہٕ برٛونٛہہ برٛونٛہہ۔ کوٚرُم نہٕ کینٛہہ خیال، افسوٗس اصلا، افسوٗس۔ کِتھ پٲٹھۍ ؤنِو، انشاءاللہ ؤنِو ٹھیٖک۔ چھےٚ یہِ زندگی، گۄڈٕ ؤنِو پانَس، پننہِ عملہِ۔ بہٕ کیٛاہ ہٮ۪تھ گژھٕ پگاہ کوٚت؟ قبرِ منٛز ییٚلہِ کُنُے ترٛاوَن اِنسانَس قبرِ منٛز، پتہٕ دِیہِ سُہ نظر دٔچھُن تہٕ کھووُر۔ پتہٕ دِیہِ سُہ نظر دٔچھُن تہٕ کھووُر۔ مگر پتہٕ آسٮ۪س نہٕ فٲیدہ وٲیدہ۔ ؤنِو مولا سٕنٛدِ لولہٕ۔ کوٚرُم نہٕ کینٛہہ خیال، افسوٗس السلام، افسوٗس۔ چھےٚ یہِ زندگی، چھےٚ یہِ، اَہ ؤنہِ مو گوَر۔ بے اعتبار زندگی چھےٚ یہِ۔ چھےٚ یہِ زندگی۔ بے اعتبار چھےٚ یہِ۔ بہٕ وَنو زُو، بہٕ وَنو پَنٕنۍ کَتھ۔ بہٕ پَرٕ یہِ حمد، بیٚیہِ وَنہٕ بہٕ مداح منٛز کینٛہہ پانہٕ، کیٛازِ مےٚ چھُ اکھ زو مٲلِس بٔڑۍ پرٛاران۔ کوٚرُم نہٕ کینٛہہ خیال، کیٛازِ أچھَن ہُنٛد وَدُن تہٕ دِلَن ہُنٛد پشیمان گژھُن خۄداے سٕنٛدِس حمدَس منٛز، یہِ چھِ رحمتٕچ علامت، یہِ چھِ بخشنٕچ علامت۔ دٮ۪وٕ أسۍ نیرو ییٚمہِ امام حسینہِ قُبہٕ منٛز انشاءاللہ با اُمید تہٕ سرفروز۔ کوٚرُم نہٕ کینٛہہ خیال، ؤنِو مولا سٕنٛدِ لول یہِ افسوٗس السلام، افسوٗس۔ کٔرِو صلوات۔ چھےٚ یہِ زندگی، چھےٚ یہِ زندگی۔ بے اعتبار چھےٚ یہِ۔ یہِ دُنیا چھُ ناپٲیدار۔ ییٚمۍ کیٛاہ کوٚر مےٚ ییٚمہِ دُنیا؟ بہٕ حض وَنہٕ تۄہہِ پَنٕنۍ خبر۔ بے اعتبار چھےٚ یہِ۔ وۄنۍ دِمو بہٕ پَنٕنۍ خبر۔ مرثی چھِ وَنان أتھۍ پَنٕنۍ۔ یۄس أچھ از خوفِ خۄدا وَدِ، سۄ وَدِ نہٕ پگاہ روزِ محشرس منٛز۔ ییٚلہِ خۄداے سٕنٛز رحمت أمِس وَلان چھِ، پتہٕ چھُنہٕ أمِس کانٛہہ دَپان، مےٚ کوٚر نہٕ کِہیٖنۍ خیال پننہِ پانُک، پانَس ژےٚ پگاہ، مےٚ چھِ خٲر تل، مےٚ چھِ دایم خٲرن تل۔ مےٚ چھا اور کینٛہہ اسباب سۭتۍ، مےٚ چھا کانٛہہ سرمایہ سۭتۍ؟ نہ، مےٚ کوٚر نہٕ خیال۔ بہٕ روٗدُس صرف دُنیاہَس پتہٕ۔ أمۍ کیٛاہ کوٚر مےٚ ییٚمہِ دُنیا؟ تکلیف اگر نَے گژھیو، تُہۍ چھِو مولا سۭتۍ۔ گرٕ کیٛاہ؟ أمۍ دُنیاہن موہِبو سراج عقل، گوٚو عقلہِ ہُنٛد ژونٛگ کوٚرنم ژھٮ۪تہٕ۔ گرٕ کیٛاہ؟ گُل کوٚرنم وٕچھو مولا سۭتۍ، ییٚلہِ مےٚ ضمیٖرس کُن وٕچھُو، حضرت زہرا سٕنٛدِ لولہٕ ؤنۍزیو سٲری ودان ودان، یہِ اَتھ وَتہِ، یہِ دُنیا کُنہِ کُن نہٕ مےٚ۔ سراج عقل کر کیٛاہ گُل کوٚرنمُت۔ یہِ دُنیا محبو اَتھٕ وَتے کُنہِ کُن نہٕ مےٚ۔ ییٚمہِ دُنیا دِژ نہٕ مےٚ اَتھٕ وَتھ کُنہِ کُن۔ ییٚمہِ دُنیا دِژ نہٕ مےٚ اَتھٕ وَتھٕے۔ وۄنۍ بوٗزِو۔ وۄنۍ پنٕنہِ مرحمت میانٮ۪ن گۄنہن۔ تُلِو اَتھٕ سٲری تھوٚد مولا سُنٛد۔ یا اللہ ؤنِو سا۔ کڑ خطِ عفو یا اللہ۔ چھی شفیع رازدارِ قدرت نجوا خمسہٕ۔ کتہِ؟ بس خدا کٔرِنو یہِ سمجھ قبوٗل۔ یہِ پوٚرُم اَمہِ باپتھ، تاکہِ تُہۍ بوٗزِو پانے، ییٚمۍ مُصنِفن کوتاہ چھُ خوٗنہِ جگر زولمُت تہٕ یہِ مرثی۔ اگر کینٛہہ پھیرٕ فرق لفظن منٛز، وزنس منٛز آسہِ، تتھ دیٖزیو حضرت زہرا سٕنٛدِ پاسہٕ منٛز۔ مگر ییٚلہِ یہِ مدح خوان رٔٹِتھ آو اننہٕ پرٛٮ۪تھ زمانس منٛز، پرٛٮ۪تھ وقتس منٛز، ییٚلہِ ییٚلہِ مولایہِ کائنات علیہ الصلوۃ والسلام سٕنٛدِس دوستس، غلامس، مانن وٲلِس پرستارس کانٛہہ مُصیبت، کانٛہہ پریشٲنی ٲس، مولا آو تِمن لگان۔ مےٚ کوٚر اوٚتانۍ عرض، ییٚلہِ یہِ مدح خوان رٔٹِتھ آو اننہٕ، مےٚ ووٚن اوٚتانۍ، کیٛازِ تھوٚد ؤتھِتھ گژھِ نہٕ اَپُز وَنُن۔ اوٚتانۍ ووٚنُم، بہٕ وَنہٕ مدح منٛز کینٛہہ بند۔ ییٚلہِ یہِ رٔٹِتھ آو یہِ مدح خوان اننہٕ، کیٛاہ ووٚن أمۍ مٲلِکن؟ دوٚپنَس، ژَٹوس اَتھٕ کھۄر، ژَٹوس اَتھٕ کھۄر سر تا پاے از سا۔ اے وۄنۍ موا گبر موا۔ اے وۄنۍ موا پنٕنۍ گبر۔ ژَٹُس اَتھٕ کھۄر از سر تا پاے۔ پننہِ پٮ۪ٹھ تایہِ تام۔ مویہِ مویہِ۔ کروس چھۄکہٕ لتھ مویہِ مویہِ۔ بتہٕ۔ ژَٹُس اَتھٕ کھۄر سر تا پاے از سا۔ میٲنۍ اولاد لٔگۍ یِمن أچھ۔ یِمن اوس تُہٕنٛدِس پننس مویہِ مویہِ۔ ژَٹُس اَتھٕ کھۄر سر تا پاے از سا۔ مویہِ مویہِ۔ کروس چھۄکہٕ لتھ بتہٕ۔ مےٚ دیٖزیو معٲفی۔ أمِس ژٔٹۍ زِ اَتھٕ کھۄر، أمِس أمیٖر المومنیٖن سٕنٛدِس مدافعتس۔ بیٚیہِ کیٛاہ کٔرۍزٮ۪س؟ کٔرِتھ چھُ وُشار تہٕ آوُر۔ أمِس کر پانس نٮ۪صٕف زُو مقبرس اندر۔ کُنہِ مقبرس۔ ؤنِو مےٚ سا مولا سٕنٛدِ لولُک جان دِیہِ۔ تتہِ بہٕ سختی۔ ییٚلہِ یہِ أکِس کُنہِ قبرِ منٛز آو ترٛاونہٕ، ییٚلہِ یہِ ترٛووُکھ اَتہِ، ترٛووُن مُردٕ زن مُضطر بے ہوش۔ مےٚ سۭتۍ تھٲیزیو بد زبان، بہٕ وَنو گۄڈٕ۔ خوٗن جٲری اوسُس۔ ییٚلہِ یہِ بے ہوش گوٚو، ییٚلہِ أمِس اوسُس زخمہٕ۔ ییٚمِس حاجت آسہِ، ییٚلہِ مےٚ زٔمیٖنَس کُن وٕچھِو، اَتھ تُلۍزیو تھوٚد۔ ییٚمِس اولادِ صالحہ عطا، بیمارن کٔرِن شفایہِ کُلیہ عطا۔ یِمن تازٕ مرحوٗمن قبر کٔرِن انشاءاللہ پُرنوٗر۔ ییٚمہِ مجلسہِ ہٕنٛدِ ثواب سۭتۍ کٔرِن روحی عیٖد مسروٗر۔ پروردگارا، ژےٚ چھِ حضرت زہرا سلام علیہا۔ پروردگارا، أمِس آبہٕ سۭتۍ کر۔ بیٚیہِ یُس یہِ جوان گُزریو، أمۍ سٕنٛز قبر۔ بیٚیہِ ییٚمِس آز یہِ پَزٲیِتھ چھِ، أمۍ سٕنٛز قبر۔ بیٚیہِ یِم تہِ وٕنیُک تام ییٚتہِ گُزرے۔ ذاکرین، واعظین، حقدار، مسافر، بے اولاد، یِہِنٛدِ بارے۔ خدایا، تِم کٔرۍزٮ۪کھ سٲری مہربانی۔ خداوندا، تِمن کٔرۍزِ حضرت فاطمہ زہرا سُنٛد شفاعت نصیب۔ ییٚلہِ ترٛووُن یہِ، ییٚلہِ أمِس کانٛہہ سہارا آو نہٕ بوزنہٕ، ییٚلہِ نہٕ کانٛہہ وَتھ آیَس بوزنہٕ، پَتہٕ ییٚلہِ کٲنٛسہِ چھُنہ کٲنٛسہِ سۭتۍ لگاو آسان، سُہ چھُ دِوان تٔمۍ سٕے نار۔ أمۍ کوکُن کوٚر؟ وۄنۍ چھُسو بہٕ تۄہہِ وَنان، بہٕ چھُسو ذلیل گۄناہ گار، تۄہہِ چھُو اِمام حسین، تُہۍ کٔرۍزیو آلو۔ تَتہِ چھِ پَتہٕ کٔرِو نا تُہۍ تہِ آلو اِمام حسین لولہٕ یہِ فریاد دِیہِ۔ نجات۔ دۄہ۔ یَوٕ موٗل آغہٕ صٲب، سٲری آے یِمن دۄکھٕ لدن تصدیٖقی۔ ییٚمِس یِتھ پٲٹھۍ چلیو، سُہ آو۔ غریٖب اوس، أمیٖر اوس، آے۔ موٗد کَتہِ؟ مُلکہٕ ییٚمہِ پننہِ شہرٕ دوٗر، مگر موٗد تِمن منٛز یِم مومِن ٲسۍ۔ تِمو تُل تِتھ پٲٹھۍ پوشن پٮ۪ٹھ کٔر حظ جاے۔ تُلکھٕ دَپان، أمۍ یُتھُے یہِ، یعنی یہِ مداح خان ییٚلہِ أمۍ صدا دیُت، ییٚلہِ أمیٖر المومنیٖنن أمِس مُشکِل کُشٲیی کٔر، یہِ چھُ مُصنِف وَنان، دَپان، ییٚلہِ میٛانہِ عقلہِ ہُنٛد تقاضہٕ چھُ، یا ذٲکِر وَنان، میٛانہِ عقلہِ ہُنٛد تقاضہٕ چھُ، مِصرٕ پٮ۪ٹھ چھُ نجف دوٗر۔ مگر کربلا چھُ نزدیٖک۔ کربلا چھُ نزدیٖک۔ 70 کِلوٗمیٖٹر چھا، 90 کِلوٗمیٖٹر چھا، 100 کِلوٗمیٖٹر چھا؟ یُتھُے صدا گوس، اوس شروٗع مےٚ پیٚچھنَس۔ یُتھُے صدا گوس، اوس شروٗع مےٚ پیٚچھنَس۔ جنابِ شیخ وَنان، جنابِ شیخ دَپان، مومنیٖنو، کٔرِو ماتم۔ کٔرِو ماتم۔ شیٖنہٕ دٔگِو۔ کیٛازِ دٔگِو شیٖنہٕ؟ ییٚلہِ کانٛہہ سوارا چھُ کُنہِ پٮ۪ٹھ پٮ۪وان، یہِ چھُ نِوان نَرِ۔ بہٕ چھُس دَپان، حضرت عباسن کم عرض۔ کٔرۍزِ قبوٗل۔ یا اللہ، تِمن کٔرۍزِ اولادِ صالحہ عطا۔ یِمو مےٚ ذلیٖلس گۄناہگارس یہِ دُعا کوٚر۔ یا یورٕ گٔژھِتھ کَرن۔ پروردگارا، تِہِنٛدۍ دیٖنی دُنیٲیی مُشکِلات کٔرۍزِ آسان۔ تِہِنٛدۍ حاجات کٔرۍزِ روا۔ بہٕ وَنہٕ، بہٕ وَنہٕ۔ ییٚلہِ تُہۍ دِیِو پَتہٕ وۄنۍ بوٗزِو، مےٚ کوٚر پَتہٕ عرض، بہٕ وَنہٕ صرف بَس یِم ترٛےٚ بَس۔ ییٚمہِ ساتہٕ مگر أچھ مانٛگ یا جناب حسین۔